وۄنۍ گوٚو استعمال کرُن چھُ پانس تام۔ تہٕ بیٚیہِ یوٗت انسان ندامتس منٛز روزِ، تیوٗت چھُ جان روزان۔ خٲر، چلو بٔڑِو تُہۍ رۄبس حوالہٕ۔ وسلام۔" یہِ ؤنِتھ دیُتُم حاجی رمضان صٲبس اجازت تہٕ بَر کوٚرُم بنٛد۔ یتھ روٗدس تہِ کوٚرُن نہٕ اکہِ لٹہِ تھکھ۔ صُبحٕے پٮ۪ٹھ ووت آسمانس تٔمِس لۄکٹِس شُرۍ سٕنٛدۍ پٲٹھۍ اوٚش ہاران۔ مگر وَدِ کیازِ نہٕ؟ ییٚلہِ جبر تہٕ ظُلم اگادِ گژھان چھُ، پتہٕ چھُ یی سپدان۔ مےٚ مُژر پننہِ کمرُک دروازٕ تہٕ ژاس اندر۔ پننہِ جایہِ بیوٗٹھُس تہٕ کوٚڑُم چندٕ منٛز قلم۔ قلم نٮ۪بر کٔڑتھٕے پیٚیَم نظر پننہِ ڈایری کُن۔ ڈایری تُجِم اتھس کٮ۪تھ تہٕ پھِرمس ورُق۔ کرٛہِنۍ، وۄزٕج تہٕ بیٚیہِ سبز میٖل ٲس اتھ ورقس تِتھ پٲٹھۍ لٔجمٕژ، یِتھ پٲٹھۍ زن أکِس لاچار تہٕ مسکیٖن نفرس غمن ہُنٛد امبار پٮ۪ٹھ پٮ۪وان چھُ تہٕ سُہ چھُ آسان پیاران زِ چھا کانٛہہ تیُتھ انسانا یُس زن میانہِ زندگی ہُنٛد ورُق پھِرِ ہا؟ چھا کٲنٛسہِ ییٖژاہ فرصت زِ میانٮ۪ن داغن سنہِ ہا؟ مگر جوابن منٛز اگرے کینٛہہ میلٮ۪س، تہٕ سُہ چھُ بس بیٛاکھ اکھ داغ آسان، بیٚیہِ نہٕ کِہیٖنۍ۔